السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خۄشحال تۄہہِ ساروِیَن۔ تۄہہِ برونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے۔ یُس یہِ ویٖڈیو کِلِپ آمٕژ چھِ، یہِ چھِ آمٕژ ییٚمہِ بدنصیٖب کشمیٖر پٮ۪ٹھ۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ یُس یہِ ویٖڈیو کِلِپ چھِ، یَتھ منٛز چھکھ اَکھ کوٗر أکِس سکوٗلَس منٛز کھڑا تھٲومٕژ گرٛاوُنٛڈَس منٛز۔ ماسٹر چھِ تماشہٕ ٲسمٕتۍ وٕچھان، یہِ چھکھ بنٲومٕژ بھگوان۔ أمِس چھِ بیٛاکھ کوٗر پوٗجا کران، پوٗجا پاٹھ کران، استغفر اللہ، یعنی کہِ نمان۔ آے میانہِ خۄدایا، کوٚت چھِ اَسہِ عقل گٔمٕژ اَسہِ مُسلمانَن؟ کۭتیٛاہ چھِ أسۍ بِگڑیمٕتۍ؟ کیٛازِ چھِ أسۍ زورٕ پَنٕنۍ قبر زالان؟ کیٛازِ چھِ أسۍ زورٕ پنٛنِس پانَس جہنم اَنان؟ بہٕ چھُس دَپان، خۄدا صٲبَن چھُ گۄڈَے ووٚنمُت زِ کہِ اگر ہسا تُہۍ بوٚڑ بار شرک کٔرِو، تَتھ چھُنہٕ معاف کِہیٖنۍ، تَتھ چھُنہٕ بِلکُلے معاف کِہیٖنۍ۔ سٲنِس مذہبَس منٛز چھُنہٕ تَتھ گُنجٲیِش معٲفی کِہیٖنۍ۔ بہٕ چھُس دَپان، أسۍ چھِ توپَتہٕ کران یہِ بٔڑ بارٕ غلطی، بٔڑ بارٕ غلطی۔ خۄدا صٲبَن چھُ گۄڈَے ووٚنمُت زِ کہِ مےٚ وَرٲے نٔمۍزیو نہٕ کٲنٛسے، مےٚ وَرٲے مٔنٛگزیو نہٕ کٲنٛسے۔ توپَتھ زٲنِتھ اَسہِ پَتہ ٲسِتھ چھِ أسۍ توتہِ تہِ کٔرمٕژ یہِ بٔڑ بارٕ غلطی۔ بہٕ چھُس دَپان، کوٚت چھِ اَسہِ عقل گٔمٕژ؟ چلو، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرٕ بہٕ اَتھ ویٖڈیو کِلپہِ ہِنٛدِس بارَس منٛز اَمہِ مٔزیٖد بیٚیہِ کَتھ۔ سکوٗلَس منٛز چھِ اَکھ کوٗر، تٔمِس چھِ بَنٲومٕژ بھگوان۔ تۄہہِ تہِ ما آسہِ وٕچھمُت؟ سۄ کیٛاہ؟ سۄ چھِ کھڑا بھگوان سٕنٛدِ پٲٹھۍ۔ باقٕے ہُم کورِ چھِس کران طواف۔ تِم چھِ یِتھ کٲٹھۍ ٲسمٕتۍ گھنٹی وایان، منٛگان۔ یہِ کٔمۍ دِژ تِمن یہِ پرٛٮ۪کٹِس؟ ٹیٖچرو۔ اَمی اوس شٲعر وَنان، پَتہٕ چھُو کھسان تِم کافرن، دَپان چھِ، "تو ادھر ادھر کی نہ بات، یہ بتا کہ قافلہ کیوں، مجھے رہزنوں سے گلہ نہیں۔" مےٚ چھُنہٕ کافرن سۭتۍ ذِمہٕ، تیری رہبری کا سوال۔ چلو، وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ، کیٛاہ چھِ تُہٕنٛز راے یَتھ ویٖڈیو کِلپہِ ہِنٛدِس بارَس منٛز؟ کیٛاہ چھِو تُہۍ وَنان؟ کومٮ۪نٛٹ سیٚکشَنَس منٛز ؤنۍزیو ضروٗر۔ بَس، بہٕ وَنہٕ اَکٕے کَتھ، یِمَن پَزِ نہٕ یہِ غلطی کَرٕنۍ کِہیٖنۍ۔ یِمو کوٚر بوٚڑ بار گُناہ، یِمو کوٚر شرک۔ بہٕ چھُس دَپان، یِمَن کَرِ ہا خۄداوندِ کریٖم اَتھ بٔڑِس بارَس گُناہَس معاف۔ بہٕ چھُس دَپان، عقل کوٚت چھِ اَسہِ مُسلمانَن گٔمٕژ؟ یِتھیو حرکتو نِش ۂٹِو پَتھ، مہربٲنی کٔرِتھ۔ اَصلَن اِنسانَن تہِ مَتہٕ أنۍتو ژٔنٛڈ۔ مہٕ کٔرۍتو یہِ سون کشمیٖر برباد، مہٕ کٔرۍتو یہِ مُسلمان قوم برباد۔ بہٕ چھُس وۄنۍ اَتھٕ سۭتۍ گٔنٛڈِتھ تۄہہِ گُلۍ گنٛڈان۔ مہربٲنی کٔرِتھ یِتھیو حرکتو نِش ۂٹۍتو پَتھ۔ خۄدایَس کُن کٔرِو توبہٕ، وُنہِ چھُ موقعہٕ۔ چلو، بِہِو رۄبَس حوالہٕ، دِیِو پنٛنِس بٲیِس اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔